السلام علیکم۔ تہٕ بیٚیہِ اکھ نٔو کہانی ہٮ۪تھ تُہنٛدِس خدمتس منٛز تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ حٲضِر۔ تہٕ زیادٕ تر ٲسۍزیو یِم کہانی پننٮ۪ن بچن بوزناوان۔ تہٕ یِتھ کٲٹھۍ چھُ اکھ سبق میلان أکِس بچس یہِ کہانی بوٗزِتھ۔ تہٕ یۄس یہِ کہانی چھِ، یہِ چھِ اگرے کانٛہہ انسان کٲنٛسہِ انسانس ژھل کرِ، دھوکہٕ دی بیٚیِس انسانس، تہٕ أمِس چھُ پروردگار دھوکہٕ دِوان، أمِس سۭتۍ چھُ پروردگار ژھل کران۔ تہٕ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أتھۍ پٮ۪ٹھ۔ یہِ چھِ اکھ کہاوت، اکھ کہانی، اکھ أکِس ہوٗنۍ سٕنٛز تہٕ أکِس کاوٕ سٕنٛز۔ اکھ ہوٗنا اکھ اوس أکِس گامس منٛز، تہٕ أمِس ہوٗنِس ٲسۍ واریاہ دۄہ گٔمٕتۍ فاقے، تہٕ یہِ اوس اتھ گامس نژان، أنٛدۍ پٔکۍ اتھ گٔلین منٛز اوس نژان، یِمن گٔلین منٛز اوس نژان، گرٕ پتہٕ گرٕ اوس نژان، تہٕ أمِس اوس نہٕ کھٮ۪نا وٮ۪نا یِوان کُنہِ۔ ییٚلہِ واریاہ تنگ آو، دوٚپُن، "بہٕ گژھٕ جنگل کُن، دٮ۪و اَتہِ یی مےٚ کینٛہہ، کانٛہہ شِکارا أتھۍ، کینٛہہ کھٮ۪ن چیٖزا أتھۍ، بہٕ کھٮ۪مہٕ۔" تہٕ ووٚتھ تہٕ درٛاو یہِ اَتھ جنگلَس کُن۔ واریاہ ییٚلہِ پوٚک، أکِس کُلِس پٮ۪ٹھ اوس اکھ کاوا اکھ بِہِتھ، تہٕ أمِس چھُ ناٹہٕ پھوٚل اکھ ٲسَس منٛز۔ تہٕ یُس یہِ ہوٗن چھُ، یہِ چھُ أمِس واریاہَس ٹایمَس وٕچھان۔ یہِ چھُ سونٛچان أنٛدٕرۍ، دَپان چھُ، "أمِس چھُ زبردست بوٚڑ ناٹہٕ پھوٚل، دٮ۪و یہِ أمِس ؤسۍ پیٚیہِ ہا، بہٕ کھٮ۪مہٕ ہا یہِ۔" سونٛچان چھُ یہِ وۄنۍ یِتھَے کٲٹھۍ کہِ أمِس کِتھ کٲٹھۍ پیٚیہِ یہِ ؤسۍ۔ تہٕ ییٚلہِ واریاہ سونٛچُن تہٕ اکھ ترکیٖب پیٚیَس یاد، دَپان چھُ، "أمِس کَرٕ بہٕ ژھلا اکھ، ژھلہٕ سۭتۍ نِمہٕ ہا بہٕ أمِس یہِ ناٹہٕ پھوٚل ٲسہٕ منٛز، دھوکہٕ سۭتۍ نِمہٕ ہا بہٕ أمِس یہِ ناٹہٕ پھوٚل ٲسہٕ منٛز۔" تہٕ یہِ گوٚو أمِس برونٛٹھ کُن تہٕ وَنان چھُس، دَپان چھُس، "ہے کاوٕ بایا، یا کاوٕ بایا۔" أمۍ کاوَن ترٛٲو أمِس پَتہٕ نظر تہٕ دَپان چھُس، "ژٕ وَن تہٕ مےٚ، سُہ کاو کاو یُس ژٕ کران چھُکھ ژٕ، سُہ چھُ مےٚ زبردست خۄش گژھان، دِلَس چھِ سۄ آواز چٲنۍ تران، سُہ کاو کاو۔ تَلہٕ اَکہِ لَٹہِ وَن کاو کاو، بہٕ بوزٕ ہا سُہ، بہٕ چھُس ترسان چٲنۍ یہِ آواز، یہِ میٖٹھ آواز، ژےٚ چھے پروردگارن میٖٹھ آواز بخشمٕژ، ژےٚ چھے پروردگارن میٖٹھ آواز دِژمٕژ، اَکہِ لَٹہِ کر تہٕ کاو کاو۔" کاو گوٚو زبردست خۄش، دوٚپُن، "ہے، مےٚ نہ چھِ وُنِس تام کٲنٛسہِ تعریٖفٕے کٔرمٕتۍ۔ أمۍ ہوٗنۍ کٔر مےٚ زبردست تعریٖف۔" یہِ چھُ أنٛدرٕے سونٛچان، مگر ناٹہٕ پھوٚل چھُس ٲسَس منٛز۔ دَپان چھُ، یہِ چھُ گوٚو خۄش۔ أمۍ کھُلایہِ یِم پَکھٕ وَکھٕ، دیُتُن ٹاسا واسا یِمَن پَکھَن تہٕ ہُہ چھُس بَنان تعریٖف کَران۔ "یو، ژےٚ چھے آواز زبردست، یہِ کاو کاو، یہِ کاو کاو اوس زبردست خۄش گژھان مےٚ۔ تَلہ بیٚیہِ اَکہِ لَٹہِ کَر تہٕ کاو کاو۔" یُس یہِ کاو یہِ بیکلیو، أمۍ دوٚپ، دوٚپُن، "بہتر چھُ بہٕ کَرٕ کاو کاو۔" أمۍ کوٚر کاو کاو، ناٹہٕ پھوٚل پیوٚو ؤسۍ، أمۍ تُل جمپ تہٕ أمۍ تُج وۄٹھ تہٕ أمۍ نیوٗ ٲسَس منٛز ناٹہٕ پھوٚل تہٕ ووٚتھ تہٕ ژوٚل۔ وۄنۍ چھُ ییٚلہِ کانٛہہ دَپان کینٛہہ چیٖز گژھان حٲصِل، سُہ چھُنہٕ تٔتتھٕے تَتھ حٲصِل کٔرِتھ کھٮ۪وان کینٛہہ۔ تٔمۍ ہوٗنۍ سوٗنٛچ بہتر، دوٚپُن، "بہٕ ژَلہٕ دوٗر ووٗر، یہِ کاو لارِ بیٚیہِ پَتہٕ، بہٕ نیرٕ ییٚتھٮ۪ن، بہٕ کھٮ۪مہٕ کُنہِ جایہِ کھٔٹِتھ۔" چھُسٕے ٲسَس منٛز یہِ ناٹہٕ پھوٚل۔ یہِ چھُ پَکان پَکان برونٛٹھ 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 برونٛٹھ، تہٕ أمۍ اوس أمِس ژھل کوٚرمُت، أمِس چھُ پروردگارن پٮ۪ٹھَے لیوٗکھمُت ژھل۔ یِتھَے کٲٹھۍ چھُ اگر اِنسان کٲنٛسہِ ژھل کَرِ تہٕ أمِس چھُ پٮ۪ٹھَے آسان ژھل۔ یہِ چھُ پروردگارن پٮ۪ٹھَے آسان سوٗنٛچمُت، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ سبیٖل کَرٕ بہٕ، یُس کانٛہہ کٲنٛسہِ دھوکہٕ دی۔ تہٕ یُتھُے یہِ برونٛٹھ برونٛٹھ پوٚک تہٕ یہِ ووت أکِس کٔدلَس پٮ۪ٹھ تہٕ أمِس آب چھُ اَتھ نہرِ رُکِتھ صاف۔ تہٕ أمۍ ترٛٲو بۄن کُن نظر اَتھ آبَس کُن تہٕ اَتہِ وُچھُن ہوٗن، أمِس وُچھُن ناٹہٕ پھوٚل ٲسَس منٛز، یہِ چھُ پانَے یہِ۔ أمِس باسیو، یہِ چھُ بیٛاکھ ہوٗن، أمِس چھُ ناٹہٕ پھوٚل ٲسَس منٛز۔ أمۍ دوٚپ، دوٚپُن، "چھُنہ صلاح، أمِس نِمہٕ ہا بہٕ ناٹہٕ پھوٚل، أمِس چھُنہ یہِ دھوکہٕ دِنُک عادت۔" یُتھُے برونٛٹھ برونٛٹھ گوٚو، اَتھ کٔدلَس پٮ۪ٹھ چھُ یہِ برونٛٹھ برونٛٹھ گوٚو تہٕ یوٚتام أمِس برونٛٹھ پَہَم آو تہٕ یہِ ہوٗن تہِ چھُ وٕچھان أمِس کُن بۄنٕے، کیونکہِ یہِ چھُ پَنٕنۍ شکل أمِس بۄنہٕ وٕچھان پانَس کُن، یہِ وٕچھِ ہا پانَس کُن۔ أمِس کھوٚت ہوٗنِس جہل، دوٚپُن، "یہِ چھُنہٕ وَنان کِہیٖنۍ، أمِس نِمہٕ بہٕ یہِ ناٹہٕ پھوٚل، یُس ہیٚرٕ چھُ کٔدلَس پٮ۪ٹھ پَنٕنہِ شکلہِ وٕچھان۔" أمِس ییٚلہِ جہل کھوٚت، أمۍ کوٚر وَو وَو، ناٹہٕ پھوٚل پٮ۪ٹھٕ ؤسۍ، یہِ پیوٚو دٔریاوَس منٛز۔ اورٕ آیہِ گٲڑۍ، أمۍ کھیوٚو ناٹہٕ پھوٚلُے۔ أتھۍ پٮ۪ٹھ چھِ یہِ کہٲنی کہِ أمۍ دیُت ہُمِس کاوَس ہُتھ لنٛجہِ پٮ۪ٹھ دھوکہٕ، سُہ تہِ آسہِ ہے پۄٹھمُت تہٕ نیوٗنَس یہِ ناٹہٕ پھوٚل۔ أمِس خٲطرٕ اوس پروردگارن پٮ۪ٹھَے سوٗنٛچمُت، دھوکہٕ کِتھ کٲٹھۍ کَرٕ بہٕ أمِس۔ تہٕ یہِ آو أتھۍ کٔدلَس پٮ۪ٹھ تہٕ أمِس کِتھ گوٚو أتھٕے اَتھ ژھل اَکھ۔ أمِس ہوو پروردگارن کہِ ژےٚ کوٚرُتھ ہُتہِ دھوکہٕ، ژےٚ کَرَے بہٕ وۄنۍ بہٕ تہِ دھوکہٕ۔ اَتھ کہانی بوٗزِتھ چھُ اکھ نصیحت اکھ اَتھ منٛز کہِ دھوکہٕ دیُن کٲنٛسہِ اِنسانَس، کٲنٛسہِ اِنسانَس سۭتۍ ژھَل کَرُن کانٛہہ، یُس یہِ ژھَل کَرِ اِنسان، یُس یہِ دھوکہٕ دی اِنسان، أمِس سۭتۍ چھُ پروردگار دھوکہٕ کَران۔ أمِس چھُ آسان پروردگارَن أمۍ سٕنٛز سبیٖل آسان ژھٲنٛڈمٕژ گۄڈٕنٮ۪تھٕے۔ اس لیے دھوکہٕ دیُن چھُ واریاہ غلط۔ کٲنٛسہِ